अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। अजीज़ बच्चों, बह छुस तुहद वस्ताद उज़ुर रशीद डार गवर्नमेंट मिडिल स्कूल तुर्कपोर पे। आज मे सबक चोरमुत 6वीं जमात हंद खतर युस जन असे सबक छु यथ जन नाव छु वोलुर। टाठियो बच्चों तुम खोल तो पन्नी किताब हुंद सफ़र नंबर 58 यानी 58 ये दर्ज छु। टाठियो बच्चों तुम वोलुरुक नाव बोजमुत वारिया लट। आज सान किताब मज आज बोजना बह तुह अत मुतलिक तफसीलन वोलुर क्या छु। गोड़ थो तुह हेरक पे कन कह अल्फाज दित एशिया। एशिया गो यथ मज रोजान यथ मिसाल हिंदुस्तान, पाकिस्तान, बांग्लादेश, श्रीलंका, चीन यथ वनान एशिया। यथ मज रोजान सर सर गो तुह वारिया सर वुचमुत यथ मज आब जमा रोजान। जियुस जियुस गो युस जन आब जमीन तल खस। बाड़ो गो सरुक अंध आसार तम चीज़िक आसार युस न अस वुचमुत आस पत बासान यह प्रान काल पे जू ज़ेत। जू ज़ेत गो टाठियो ताकत तो जिंदगी। चोरस गो कशिर पे चोनवो तरफो। करो वोलुर एशियो सारवो खुद बोड़ सर इस मे तुह टाठियो बच्चों वन एशिया मज रोजान तवे आमुत वन वोलुर एशियो सारवो खुद बोड़ सर। यह सर श्रीनगर के शुमाल मशरकस मज अल पल 45 किलोमीटर दूर। यह सर श्रीनगर किस मशरकस मज पे। श्रीनगर पे 45 किलोमीटर दूर। वोलुर सर वर्मिल जिले कन सोपोर, बंडपुर तो सोनवर तहसीलन मज जस यह वोलुर सर यह वर्मुल जिले किस तम विज मगर आज ब्रो काल सबक आमुत बनाने तम विज बंडपुर जिले कह वनकस बंडपुरस पन जिले। अगर यह किताब नए सर पढ़ी तहरीर तम विज लेखन वोलुर सर बंडपुर जिले तम विज जिले बंडपुर कह तवे अत आमुत वन वोलुर सर वर्मुल जिले कन सोपोर। वर्मुल जिलस तम सात तहसील सोपोर, बंडपुर, सोनवर। वोलुर शुमाल मगरब तरफ सोपोर तहसील शुमाल मशरक पास बंडपोर तहसील तो जुनूब तरफ सोनवर तहसील वारिया गांव। अत वोलुरस अंद सोपोर, बंडपुर, सोनवर तहसील वारिया गांव आबाद। वोलुर शुमाल पास लॉकट पहाड़ी यथ क्राल संगर वनान दपान वोलुरस शुमाल पास पहाड़ लॉकट कोह यथ क्राल संगर वनान अत संगर पे हजरत बाबा शुकुरदीन ऋषि रहमतुल्लाह सन जियारत। तुह मज कह बच्चे और गमत बाबा शुकुरदीन वनान रेत कालस मज वोलुर आब सरित अमुक बाड़ो अल पल 15 किलोमीटर चौरस रेत कालिस मज आब सठा बाड़ो गो यमुक खजर यह कोत वातान तकरीबन 14 तरफो 15 किलोमीटर दूर दूर बासान। दपान आज ब्रो अल पल 4.5 वरी वोलुरुक न्योब निशान। आज ब्रो 4.5 वरी अत वोलुर कह। अत जाय सिंध मत नगर नाव खूबसूरत शहर आबाद बल्कि अत खूबसूरत गाम शहर आबाद ये पांडव राजन हज राजधानी अम विज अत पांडव राजन हज राज। पांडव आसनो तुह पांडव हज कन आसनो तुह अगर तुम कुन विज शहर गमत ये संग्राम नेरान शहर कुन शहरस तथ सड़क मेन सड़क पे तुह गई खोर किन नजर संग्राम थोड़ा ब्रो कुन पटन ये वातान पटन वो पटन योर गुन ये शहर आसो ग खोर अंद तम पांडव मकान ही अत। अम शहरुक
پٔتِم راز اوس راجا سندر سنگھ. أمۍ شہرُک یُس برٛونٛہِم راج گوٚو پٔتِم راج اوس سُہ اوس راجا سندر سنگھ. تٲریٖخ دان چھِ لیکھان زِ سندر سنگھ اوس سٮ۪ٹھاہ عٲش پرست بادشاہ. دَپان تٲریٖخ دان چھِ لیکھان یُس ہسا سندر سنگھ یہِ ہسا اوس عٲش پرست. تٔمۍ سٕنٛدۍ شہرٕکۍ سٲری لُکھ ٲسۍ خۄدا مٔشرٲوِتھ عٲش پرستٕے تہٕ یَتھ کامٮ۪ن کُن لٔگِتھ. اَمہِ شہرٕکۍ تمام لُکھ ٲسۍ عٲش پرست تہٕ بادشاہ تہِ ییٚلہِ اوسُکھ تِم ٲسۍ بُرٕ کامہِ کران. اللہ تعالیٰ بچٲیِن یِتھ پٲٹھۍ أسۍ چھِ وٕنکیٚنس گٔمٕتۍ. ییٚلہِ أسۍ وٕچھو اَسہِ تہِ چھُ تَوے آو وٕنکیٚنس اَسہِ عذاب چلان. اکھ گوٚو COVID-19 باقٕے تِتھۍ دٲدۍ چھِ وٕنکیٚنس. اللہ تعالیٰ بچٲیِن. یہِ چھِ تِمن لوٗکن گژھان تِمن قومن بہرحال اللہ تعالیٰ سٕنٛدِ طرفہٕ. گۄڈٕ چھُ اللہ تعالیٰ دِوان واریاہ مۄہلت. ییٚلہِ نہٕ أسۍ واپس پھیرو پتہٕ چھُ اللہ تعالیٰ یی کران. یہِ یِمن کوٚرُن. أتھۍ دوران اوس اَتہِ کرالہٕ زٲژ ہُنٛد اکھ نیک بُزرگ. اَتہِ اوس اکھ کرالہٕ زٲژ ہُنٛد نیک بُزرگ یَس نُنہٕ گوٚپ ناو اوس. نُنہٕ گوٚپ اوس یِمن بدکار لوٗکن نیک بننٕچ داے دِوان روزان. سُہ اوس یِمن وَنان تُہۍ چھِو بُرٕ کامہِ کران یِم مت کٔرتو کیٚنٛہہ. مگر لُکھ ڈٔلۍ نہٕ پننہِ ہَنہِ. مگر لُکھ ڈٔلۍ نہٕ یِتھ پٲٹھۍ أسۍ تہِ وٕنکیٚنس چھِ. تِم ٲسۍ ننٛد گُپتس رِژھ تُلان دَپان ٲسۍ یہِ چھُ ڈوٚلمُت. سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکٕے أکِس کۄٹھِ تھٔنگِس پٮ۪ٹھ. ییٚلہِ سُہ نزدیٖکٕے کھوٚت پتہٕ ییٚلہِ نہٕ تسُنٛد مونُکھ کیٚنٛہہ سُہ ژوٚل ییٚمہِ گامہٕ منٛز کھوٚت اَتی أکِس کۄہ لٔنٛگِس پٮ۪ٹھ. ییٚمہِ سٕے نُنہٕ گوٚپ ناو کرالہٕ سٕنٛدۍ کِنۍ پیوٚو اَتھ کۄہس کرالہٕ سنگر ناو. تَوے پیوٚو اَتھ کۄہس کرالہٕ سنگر ناو. ییٚتہِ بابا شکوٗر دیٖن رِشی رحمتہ اللہ سٕنٛز زِیارت چھِ. یور تُہۍ گٔمٕتۍ ٲسِو. کم کال گٔژھِتھ آو سِنٛدمت نگرس تیوٗت خطرناک بیُل. دَپان اَتھ آو یُتھ بیُل زِ سورُے شہر بنیو اکھ زِیُس. یہِ ڈُبیو. اَتھ جایہِ وُزیو تیوٗت آب زِ علاقہٕ گوٚو سہلابٕے. دَپان یوٗت آب کھوٚت بۄنَے علاقے گوٚو ختم. یِتھ پٲٹھۍ تۄہہِ ٹاٹھیو بچو تُہۍ چھِو لۄکٕٹۍ تۄہہِ آسہِ یاد تُہنٛدٮ۪ن گرِکٮ۪ن آسہِ یاد یِتھ پٲٹھۍ 2014 منٛز شہرٕ سُہ سہلاب کھوٚت. تیوٗت باسیو نہٕ اَسہِ روٗد مگر پتہٕ ٲسۍ آملہٕ زن اوس آب تَلے پھٹان. وجہ أسۍ چھِ گٔمٕتۍ گُمراہ. سٲری زُو زٲژ گٔے ختم. بستی گٔے غٲب تہٕ اَتھ جایہِ بنیو وۄلُر یَتھ گۄڈٕ مہاپدم سر ٲسۍ وَنان. اَتھ ٲسۍ گۄڈٕ وَنان مہاپدم سر. وۄلُر علاقس منٛز سُمبلس تہٕ مرکنڈلس درمیان چھُ آز تہِ مہاپدم ناو اکھ گُنٛڈ آباد. وۄلرِس تہٕ سُمبل علاقس منٛز باگ چھُ اکھ گام یَتھ أسۍ وَنان چھِ آز تہِ مہاپدم ناو اکھ گُنٛڈ آباد. یَتھ زیادٕ پہم دان فصل وۄپدان. اَتہِ چھُ زیادٕ پہمتھ دان فصل وۄپدان. وۄلرِس منٛز باگ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان. یُس یہِ وۄلُر چھُ اَتھ سینٹرس منٛز چھُ اکھ بوٚڑ ناگ یَتھ آز تہِ سٮ۪ٹھاہ زورٕ سان آبہٕ بُبراے وۄتلان چھِ. آز تہِ چھِ کُنہِ ساتہٕ اَتھ بڑٕ زورٕ سان آب وۄتھان. اَتھ چھُ بوٚڑ ناگ. دَپان بٔڑِس ناگس چھِ مٔنٛزۍ مٔنٛزۍ تیُتھ خطرناک آبہٕ لمبکھ نیران زِ 1.5 کِلومیٖٹر دوٗرِ پٮ۪ٹھ چھُ ناو پھٹ. دَپان منٛزٕ چھُ اَتھ تِتھ پٲٹھۍ نیران آب 1.5 کِلومیٖٹر دوٗر اگر اَمہِ نِش ناو آسہِ تَتھ تہِ چھُ یہِ پھٹواوان. بڑِ ناگہٕ علاوٕ چھُ وۄلرِ کِس آبس ویٚتھ. بڑِ ناگہٕ علاوٕ چھُ اَتھ وۄلرس بیٚیہِ کیاہ رلان دٔریاے جہلم تہِ بُرژار کران. ویٚتھ چھِ اَتھ سرس سۭتۍ سٲنۍ ہِنٛدِ بٲنیار گامہٕ نِش رلان. بٲنیار پٮ۪ٹھ چھِ اَتھ درجن واد نالہٕ بنان یِمن بیٖر چھِ وَنان. یِمن بیٖرن چھِ بیوٚن ناو. یِمن چھُ ناو بیوٚن. ویٚتھِ علاوٕ چھِ اَتھ واریاہ پہاڑ نالہٕ تہِ بُرژار کران. ویٚتھِ علاوٕ چھِ اَتھ وۄلرِس کُن واریاہ نالہٕ پہاڑو پٮ۪ٹھ یُس آب آسان سُہ تہِ چھُ اَتھ سۭتۍ رلان. یِمن نالن منٛز چھُ بنڈپوٗر اندٕ مدھومتی نال. بنڈپورِ طرفہٕ چھُ اَتھ منٛز اکھ نالہٕ وَسان یَتھ مدھومتی نال چھِ وَنان. ٲرن نال. سوپور اندٕ چھِس نِنگل تہٕ ہٲنٛز ویرِ نالہٕ قٲبلِ ذِکِر. یِمو علاوٕ چھُ سونٛتہٕ کالہِ اَتھ سۭتۍ واریاہ نالہٕ رلان. سونٛتہٕ کٲلِس منٛز ییٚلہِ زن بٲرِش چھِ آسان آب چھُ سٮ۪ٹھاہ یِوان تَمہِ ساتہٕ تہِ چھِ اَتھ واریاہ نالہٕ رلان. مگر یِہٕنٛز دٔہ چھِ ہردس منٛز ختم گژھان. مگر ہردٕ چھِ یہِ سٲرٕے ختم گژھان. ہردٕ پتہٕ چھُ وۄلرِس بٔڑۍ ناگ تہٕ ویٚتھِ سۭتۍ زُو زیٚتہٕ آسان. ہردٕ پتہٕ چھُ اَتہِ صرف یُس اَتھ منٛز باگ بوٚڑ ناگ چھُ بیٚیہِ ویٚتھ یُس چھُ تَمی سۭتۍ چھُ اَتھ آب روزان. بٔڑِس ناگس ہنا دوٗر پہن مشرق پاس چھُ زینُ العابدیٖن
बादशाह صٲبن اکھ زوٗ تعمیٖر کرنومُت اتھ چھِ زٲنہٕ لانٛگ کیٛاہ چھِس ونان زٲنہٕ لانٛگ دپان زٲنہٕ لانٛگ چھِ بجن بجن ناون منٛز کنہِ تہٕ میٚژ بٔرِتھ تمہِ آبس منٛز بٔڑنٲوِتھ تیار کرنہٕ آمٕژ زٲنہٕ لانٛگ پٮ۪ٹھ اوس بادشاہ صٲبن اکھ محل تعمیٖر کرنومُت زٲنہٕ لانٛگس پٮ۪ٹھ اوس بادشاہ صٲبن اکھ محل تہِ تعمیٖر کرنومُت امہِ علاوٕ چھُ اتہِ اکھ مسجد تہٕ اکھ منٛدر بناونہٕ آمُت یِمن دۄشوٕنی تعمیٖرن ہٕنٛدۍ آثار چھِ آز تہِ اتہِ لانٛکہِ پٮ۪ٹھ نظرِ گژھان یہِ خوٗبصوٗرت زوٗ چھُ وۄنۍ خستہٕ حال دپان وۄنۍ چھُنہٕ اوکُن وٕنکیٚنٕچ گورمنٹ توجہ دِوان کینٛہہ بخشی غلام محمد سٕنٛدِس دورٕ حکوٗمتس منٛز آو لانٛک أنٛدۍ أنٛدۍ کنٮ۪ن دیوار کھالنہٕ تہٕ ژۄشوَیو پاسو آیس دوٗرِ کنٮ۪ن ہٕنٛدۍ یارٕبار تعمیٖر کرنہٕ دپان بادشاہ صٲبنِس دورس منٛز آیہِ اتھ أنٛدۍ أنٛدۍ کنہِ دیوار دِنہٕ بیٚیہِ آیہِ دوٗرِ کنہِ گٔے یِم تِم سیرٮ۪ن ہٕنٛدۍ پٲٹھۍ کنہِ چھِ آسان وۄلرِس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان اتھ وۄلرِس أنٛدۍ أنٛدۍ چھِ واریاہ بٔڑۍ یِمن منٛز أنٛدۍ پٔکۍ علاقو علاوٕ یِم زن أنٛدۍ پٔکۍ سرینگرٕکۍ گوٗرۍ تہِ اور چاروٲے رچھنہِ یِوان رقس اینڈ فارمٕز محکمہٕ چھُ یِمن گورٮ۪ن نِش اکھ فیٖس وصوٗل کران یتھ گاسہٕ چرٲے ونان چھِ ٹاٹیو بچو آز گوٚو یُتُے انشاء اللہ باقٕے ہن پرو أسۍ ییٚمہِ سبقُک صُبحس